اگر کُنہِ جایہِ وٕچھِو تُہۍ فتنہٕ، فساد، شرک، بدعت، بے دینی، الحاد، دہریت، لالچ، کفر، یِم آسن کھُلہٕ پٲٹھۍ دعوت دِوان، یِہُنٛد غلبہٕ آسہِ۔ اتٮ۪تھ چھا تۄہہِ تقریر زیٹھراوُن کِنہٕ ژھوٚٹراوُن چھُ؟ گوٚو تِمے حالات چھِ ییٚتہِ۔ یُس یہِ بیان زیٹھراوُن تہٕ ژھوٚٹراوُن چھُ، یہِ چھُ حالاتن پٮ۪ٹھ مبنی۔ حالات کٕم چھِ؟ بہٕ دِمہٕ تۄہہِ اَمہِ سۭتۍ قرآنٕچ قوی دٔلیٖل۔ یہِ کَتھ پَکنٲیزیو تُہۍ برونٛٹھ۔ علمِ بلاغتس منٛز چھُ زٕ اسلوب أکِس مقررس، أکِس چھِ وَنان اعجاز، بیٚیِس چھِ وَنان اطناب۔ بہٕ کَرٕ عرض، اعجاز کیٛاہ گوٚو، اطناب کیٛاہ گوٚو، مگر دۄشوٕے چھِ پَنٕنۍ پَنٕنۍ جاے۔ اعجاز گوٚو کلام کَرُن ژھوٚٹ، اطناب گوٚو کلام زیٹھراوُن۔ دۄشوے چیٖز چھِ قرآنِ مجیدس اندر۔ گوٚو حالاتٕے کرن فٲصلہٕ کٔمِس مقررس کتٮ۪تھ کوتاہ وقت چھُ دیُن۔ بہٕ دِمو تۄہہِ مثال۔ یُس یہِ اطناب تہٕ اعجاز چھُ، اگر یہِ کتھ تۄہہِ تریو فکرِ، بیان ژھوٚٹ آسہِ یا زیوٗٹھ آسہِ، یہِ چھُ حالاتن پٮ۪ٹھ۔ قرآنِ مجیدن تہِ چھُ زیچھر کوٚرمُت واریاہن جاین، اطناب کوٚرمُت، تٔمۍ چھُ ژھۄچر تہِ کوٚرمُت، مگر یہِ کرن حالاتٕے فٲصلہٕ۔ وۄنۍ سا بہٕ دِمو تۄہہِ مثال، ایجاز کتہِ نس چھُ اَسہِ استعمال کرُن؟ اگر کُنہِ مکانس نار لوٚگ یا سٕہہ آو، تۄہہِ چھو میٲنۍ کتھ سمجھ یِوان؟ سٕہہ آو، اتہِ چھُ اَسہِ کرُن کلام ژھوٚٹ، یا سٕہہ آو، یُتُے چھُ ونُن، ژٔلِو۔ اگر اتٮ۪تھ أسۍ گٲنٹس کھنڈس تقریر بیہمو کرنہِ، سٕہہ ژھٕنہِ کالس کٲمٕے مۄکلٲوِتھ۔ اتھ ونان ایجاز۔ گوٚو یہِ چھِ اتنس جاے اتھ پنٕنۍ۔ اتٮ۪تھ چھُنہٕ زیچھر کرُن، ہے بچا، ہٮ۪س کر، کُلِس پٔتۍ کِنۍ روز، بوٗٹھ لاگ، پلو اگر چھی، ٹوٗپۍ کر سیوٚد، پتہٕ وَنو سٕہہ چھُ۔ ییٖتِس کالس آسہِ أمِس سٕہہ، اتھ وَنان ایجاز۔ یہِ تہِ چھُ قرآنس منٛز۔ بیٛاکھ گوٚو اطناب۔ بہٕ دِمو تۄہہِ مثال، اگر نہٕ أسۍ کُنہِ جایہِ اطناب کرو، سون کلامٕے گژھِ فضوٗل، سۄ کٲمٕے نیرِ نہٕ اَسہِ۔ یِہوٚے چھُ دعوت و تبلیغ۔ بہٕ زَن کرو تۄہہِ وٕنکیٚس ژھۄچر ییٚتہِ، تۄہہِ نَے نہٕ کَتھٕے سمجھ۔ وٕچھِو اَمِچ مثال اَکھ، کٲشِر تہٕ ژھوٚٹ، وۄنۍ یِیَس تہِ یہِ سمجھ۔ ایجاز کیٛاہ ووٚن مےٚ؟ ژھوٚٹ تہٕ مگر ییٚلہِ حالات آسن۔ اگر بسہِ منٛز کھسہِ مُسافِر، أمِس چھُ لوٗکن منٛگُن، یہِ ؤنہِ خدا کٔرِنو یٲری، کورِ مول چھُس، گرِ چھُم نہٕ کِہیٖنۍ، بچہِ چھِم فاقے، رۄب کٔرِنو عمرِ مدد، اللہ تعالیٰ سوٗزنو۔ چھُنہ زیٹھراوان؟ ادٕ دی أمِس۔ اگر اتہِ نَس أمۍ ایجاز کوٚر، ہے دِیِو سا سٲری رۄپے رۄپے، ژھوٚٹ پٲٹھۍ ووٚنُن، أمِس دِیہِ کانٛہہ؟ یِہوٚے چیٖز اگر تۄہہِ فِکرِ ترِ نا، قرآن سیوٚد یی تۄہہِ قرآن سمجھ۔ وۄنۍ دِمو بہٕ تۄہہِ قرآن سۭتۍ مثال اطنابٕچ، زیچھر کتہِ کوٚر قرآن۔ رب العالمین فرماوان سورہ مریم، کاف ہا یا عین صاد۔ ذکر رحمت ربک عبدہ زکریا۔ یا رسول اللہ، کن تھاو حض۔ سورہ مریم۔ یہِ حض یہِ بندٕ میون حضرت زکریا علیہ الصلوۃ والسلام۔ اذ نادى ربه نداء خفيا۔ أمۍ حض کوٚر مےٚ آلو، مگر لوٚت، سُہ بوٗز نہٕ مےٚ ورٲے۔ یہِ چھِ دعوت میٲنِس بندس۔ ہتو میانہِ بندا، اگر یوٗتاہ ژٕ لوٚت منٛگکھ، تیوٗتاہ چھُ ایمان زیادٕ۔ اگر سپیکر لٲگتھم، تیٚلہِ ہا چھُ مےٚ باسان، ژےٚ چھُے مےٚ پٮ۪ٹھ ایمان کمزور۔ کاف ہا یا عین صاد۔ ذکر رحمت ربک عبدہ زکریا۔ یا رسول اللہ، کن تھٲیِو حض۔ یہِ حض رۄبا، یہِ حض حضرت زکریا۔ اذ نادى ربه نداء خفيا۔ أمۍ حض کوٚرُم آلو، مگر سُہ بوٗز مے یوت۔ یہِ کیٛاہ چھِ تعلیٖم نبیَس؟ ژٕ تہِ مٔنٛگزِم، چھَنہٕ حض؟ اَتھ منٛز چھُنہ قرآن اَسہِ دِوان سیوٚد دَپان، ہے بابا، سپیکر لٲگِو، شور نعرٕ بٲزی نا، تَمہِ ساتہٕ چھُ ایمان کمزور۔ اللہ تعالیٰ نا تھیوٚکھ پننِس نبیَس، میون بندٕ حض حضرت زکریا، تٔمۍ حض کوٚر مےٚ آلو، سُہ بوٗز مے یوت۔ وۄنۍ چھُ أمِس پنُن، ییٚلہِ آلو کوٚر، وۄنۍ چھُ أمِس کینٛہہ منٛگُن۔ اذ نادى ربه نداء خفيا۔ اَتہِ چھِ تجویٖدٕکۍ زٕ قٲیدٕ۔ اکھ گوٚو، اَتہِ چھُ مدِ مثقل، شٮ۪ن ألفن برابر چھُ یہِ زیوٗٹھ پرُن۔ بیٚیہِ چھُ کرُن اخفاء، کیازِ بُتھِ چھُ حرفِ حلقی، خفیہ کھے۔ غنہ چھُنہٕ کرُن۔ اذ نادى ربه نداء خفيا۔ نداء پٮ۪ٹھ ہمزٕ چھُ، اَتھ چھُنہٕ غنہ کرُن، کیازِ بُتھِ چھُ حرفِ حلقی۔ چھُنہٕ قرآنسٕے، بیٚیہِ کَتہِ؟ أمۍ حض کوٚرُے مےٚ آلو، مگر یہِ آلو بوٗز مے یوت۔ وۄنۍ حض چھے ژےٚ تہِ تعلیٖم، یا رسول اللہ۔ یہِ نہٕ وۄنۍ مسجد منٛز سلام پھِرتھٕے ٲسِو رۄبن لوٚگُن تہٕ یُس مےٚ کرٛٮ۪کھ لاگہِ، أمِس حض چھُے مےٚ پٮ۪ٹھ ایمان کمزور۔ أمِس چھےٚ پتہ دِلٕچ کتھ بوزِ نہٕ مےٚ رۄب۔ مےٚ ووٚن نا ایجاز تہٕ اطناب، اتھ نہٕ تقریٖرس پٮ۪ٹھ ونو بہٕ۔ تۄہہِ ہیٚکِو مےٚ نِش وٕنکیٚس ہیٚکِو 1.5 گٲنٛٹہٕ تہِ۔ مٔنٛزۍ کرٕ بہٕ أڑسٕے گٲنٛٹس منٛز کتھ مۄکلاوٕ بہٕ۔ یہِ چھُ حالات۔ بہٕ سمجھاو نہٕ تۄہہِ اطناب تہٕ ایجاز کتھ چھِ ونان۔ ایجاز سمجھو تۄہہِ؟ ژھوٚٹ، مگر یہِ گژھن حالات آسٕنۍ۔ اگر تتٮ۪تھ اطناب کوٚرُن، ہُمِس ژھٕنہِ سُہ کھٮ۪تھ۔ أمِس چھُ اَتنَس اطناب کَرُن۔ وۄنۍ چھُ وٕچھُن، اطناب کَتٮ۪تھ کوٚر خۄداے۔ رب إني وهن العظم مني واشتعل الرأس شيبا۔ پروردگارا، یِم أڈجہِ گٔیم کمزور، یہِ مس گوم سفید۔ ہتا ژھوٚٹ وَن بہٕ بٔڑیوس۔ وۄنۍ کتھ چھُے زیوٗٹھ جملہٕ وَنُن؟ مسافر ییٚلہِ گاڑِ کھسان، سُہ کیٛاہ وَنان؟ بچن یٲری، مال و دولت، مکانہٕ، خدمت، غریٖب چھُس، کورِ چھم ادٕ دِیَس کانٛہہ۔ رۄب فرماوان، اگر مےٚ تۄہہِ آسیو رحمٕچ اپیل کٔرِتھ، کلام زیٹھرٲیزیو۔ یِتھ پٲٹھۍ یہِ سٲیِل چھُ کتھ منٛز زیٹھراوان؟ ییٚلہِ یہِ گاڑِ، اگر یہِ ژھوٚٹ وَنہِ، کٔڑِو سا سٲری رۄپے رۄپے۔ یہِ کرِ ایجاز، أمِس دِیہِ کانٛہہ؟ اتٮ۪تھ کوٚر اللہ تعالیٰ ہن اطناب۔ قال رب إني وهن العظم مني واشتعل الرأس شيبا۔ رۄبا، أڈجہِ گٔیم کمزور، یہِ مس گوم سفید۔ اتھ آیتس منٛز چھُ بیٛاکھ، تتھ چھِ ونان أسۍ علمِ بلاغتس منٛز استعارہ مکنیہ۔ استعارہ کیٛاہ گوٚو؟ تۄہہِ چھُوا زانٛہہ وُچھمُت یہِ وُچھمُت استعارہ؟ استعارہ گوٚو وۄزُم اَنُن۔ ییٚمِس نہٕ پتہ لگہِ قرآنس منٛز کتٮ۪تھ چھُ استعارہ، اگر 1000 ترجمہٕ تہِ پرِ، کینٛہہ یِیَس نہٕ کتھ۔ یوٚتام تٔمِس پتہٕ استعارہ کتھ چھِ ونان؟ استعارہ چھِ ونان، مےٚ چھُ بچہِ، یِہوٚے چھُ خوٗبصوٗرت، مےٚ چھِ أمِس بچس کرٕنۍ تعریٖف، مےٚ چھُنہٕ چیٖزا میلان تعریٖف کرنہٕ، مےٚ ہیوٚت آفتابس ناو وۄزُم، دیُتُم پننِس نیٚچوِس، میون نیٚچو چھُ آفتاب ہیوٗ۔ ناو کتہِ اوٚن مےٚ؟ اگر کانٛہہ ونہِ، مےٚ ہسا وٕچھ مستوٗراتہ کھۄنہِ منٛز وٕچھمَس آفتاب، یہِ آسیا سُہ آفتاب یُس ہیٚرِ چھُ؟ یہِ کیٛاہ آسہِ؟ ہاں؟ یہِ آسہِ بچہِ خوٗبصوٗرت۔ أمِس چھِ بچس کرٕنۍ تعریٖف۔ أمۍ ہیوٚت آفتابس ناو وۄزُم، سُہ دیُتُن کٔمِس؟ بچس۔ اتھ چھِ ونان استعارہ۔ اللہ تعالیٰ ہن چھُ سورہ مریمس منٛز تہِ استعارہ کوٚرمُت۔ گوٚو، گۄڈٕ چھُ اَسہِ کرُن ترجمہٕ۔ اگر تُہۍ وٕچھِو ترجمہٕ، ترجمہٕ سۭتۍ چھُنہٕ یِوان کلام اللہ سمجھ۔ سُہ وَنہِ تۄہہِ، یہِ چھِ سیکنڈ ہینڈ نالیج۔ مثلاً بہٕ وَنو تۄہہِ، واو وٕچھِتھ ناو ترٛاوُن، یہِ ترِ کٲشرِسٕے فِکرِ۔ بہٕ دَپَس، تَلہٕ سا اَتھ کَر اردو، ہوا دیکھ کر کشتی چھوڑنا۔ دَپَس، نہ، کیٛاہ بکواس چھُکھ وَنان؟ یہِ سمجھِ کٲشرُے یوت۔ یِتھے پٲٹھۍ چھِ عربیَس منٛز کینٛہہ اسلوب تہِ چھُ سمجھان، یوٚتام أمِس استعارہ پتہ آسہِ۔ اللہ تعالیٰ ہن کوٚر اتھ منٛز تہِ استعارہ۔ مگر استعارہ چھِ زٕ قٕسم، اکھ گوٚو مکنیہ، بیٛاکھ گوٚو تصریحیہ۔ مےٚ چھُنہٕ گۄڈٕ تیوٗت تۄہہِ وَنُن، بہٕ وَنو اَتھ نہ بیانَس پٮ۪ٹھ کَتٮ۪تھ چھُ زیٹراوُن، کَتٮ۪تھ چھُ ژھوٚٹراوُن۔ اگر کُنہِ جایہِ وٕچھِو تُہۍ فتنہٕ، فساد، شرک، بدعت، بے دینی، الحاد، دہریت، لالچ، کفر، یِم آسن کھُلہٕ پٲٹھۍ دعوت دِوان، یِہُنٛد غلبہٕ آسہِ۔ اتٮ۪تھ چھا تۄہہِ تقریر زیٹراوُن کِنہٕ ژھوٚٹراوُن چھُ؟ گوٚو تِمے حالات چھِ ییٚتہِ۔ مےٚ چھُنہٕ زانٛہہ اَکہِ گٲنٛٹہٕ برونٛٹھ جمعہ خطبہٕ پوٚرمُت، بیٚیہِ چھُنہٕ اَکہِ گٲنٛٹَس فِکری تران۔ مولوی صٲب دَپان، اَتھ کَرُس بیٚیہِ زیادٕ۔ بہٕ چھُس، اَتھ کَرو کٔمی۔ اَکھ گٲنٛٹہٕ ہٮ۪مہٕ بہٕ ضروٗری، یوٚتام بہٕ کَتھ فِکرِ تارٕ۔